مگر گژھِ کٲنٛسہِ پاسہِ خۄدا تہٕ آسہِ بیٚیہِ کٔرِ مےٚ مَدَد. بہٕ چھَس ٲخرَس یَژھان گژھِ تٔمِس خۄدایَس تہٕ نبِیَس کُن. بہٕ کُس علاج کَرٕ یِم کَرُن تَتھ حظ چھِ مےٚ لگ بگ لَگان 2 لَچھ ہیوٚر ہیوٚر. تہٕ وٕنکٮ۪ن چھُس بہٕ وۄنۍ خۄدایَس نبی سٕنٛدِ خٲطرٕ عرض کَران یہِ. بہٕ چھَس دَپان اگر زَن گژھِ کانٛہہ خۄدایَس کُنَتھ تہٕ کٔرۍ تو مےٚ مَدَد. یَتھ دٲدِس أسۍ نہ حظ چھِ ہٮ۪کہٕ بہٕ کُس علاج کَرَس. بہٕ چھَس یَژھان بہٕ نہ حظ چھَس ہٮ۪کان یِمَن بَچَن وٲتِتھ. وۄنۍ چھَس کَران اَپٲرۍ یَپٲرۍ موٚزوٗر دۄہ. آز ٲسٕس ژھانڈان 400-500 گٔژھۍ اَسہِ دۄہَس زینٕنۍ. یہِ گوٚژھ 3 ہَتھ زینُن مگر باسے نہ حظ چھُ أمِس وۄنۍ نِوان تہِ کانٛہہ کامہِ. یہِ حظ چھُ گژھان کامہِ تہٕ باسیٚس چھُ یِوان یہِ اَکی بَجہِ ژٔلِتھ, باسیٚس چھُ یِوان کَہی بَجہِ ژٔلِتھ. وۄنۍ چھَس بہٕ أپیٖل کَران تُہۍ کُن, اگر گژھِ کانٛہہ خۄدایَس نبِیَس کُن کَرِ کانٛہہ مےٚ مَدَد. فیاض احمد وَجے, بہٕ حظ چھُس روزان سوینہٕ. بہٕ حظ گٔیوس ڈاکٹر صٲبَس نِش, مےٚ وٲتۍ 3 ؤری بٮ۪مار. مےٚ چھِ أڑجہِ زَبردَست پرٛابلِم. وۄنۍ حظ چھُس ہٮ۪کان موٚزوٗرۍ اَتھِ خاص کٔرِتھ کینٛہہ مگر مجبوٗری چھُس گژھان موٚزوٗرۍ کَرنہِ. مےٚ چھُ لۄکُٹ لۄکُٹ عیال حظ, وۄنۍ چھُس گژھان موٚزوٗرۍ کَرنہِ. اورٕ چھُم نہٕ خاص رَٹان تہِ تَمہِ آیہِ کانٛہہ. وۄنۍ حظ چھُ ڈاکٹر صٲب وَنان, دَپان چھُ یَتھ چھِ لَگان اٮ۪کٕسرے وٮ۪کٕسرے. کوریو مےٚ بَڑٕ زَبردَست کیٛاہ. تَتہِ ووٚن مےٚ ڈاکٹر صٲبَن, دوٚپُن اگر ژٕ کٲم کَرَکھ یَتھ لَگہِ ژےٚ لگ بگ 2 لَچھ رۄپیہِ اٮ۪کٕسرے کَرنَس, یہِ آپریشَن کَرنَس. اَمہِ پَتہٕ حظ چھُس بہٕ کَران کٲم. اَمہِ پَتہٕ چھُس بہٕ یَتھ وَنیو مےٚ ڈاکٹر صٲبَس, دَپیٛامَس دَوہٕے پَوہٕے اگر بہٕ کَرٕ ہا کینٛہہ اِستعمال یَتھ, یَتھ گژھِ نا مےٚ دَوا سۭتۍ کانٛہہ تہِ فرقہ. سُہ ووت دوٚپُن یَتھ ہیٚکہِ أڑجہِ برٛکھ تہِ گٔژھِتھ, یہِ ہیٚکہِ أڑِج اَکدَم پھٕٹِتھ تہِ. اگر نہٕ تُہۍ یَتھ آپریشَن کٔرِو یہِ ہیٚکہِ أڑِج پھٕٹِتھ تہِ. وۄنۍ حظ چھُنہٕ مےٚ سہارا خۄدایَس سِوٲے کانٛہہ. وۄنۍ کَرٕ ہا بہٕ کینٛہہ نَتہٕ کینٛہہ, کَرٕ ہا بہٕ اورٕ یورٕ مگر خۄدایَس سِوٲے چھُم نہٕ سہارا کانٛہہ. اگر مےٚ مَدَد کَرِ کانٛہہ وٕنۍکٮ۪ن, گژھِ خۄدایَس کُنَتھ زَبردٔستی زور زَبردٔستی کَرنہٕ کٲنٛسہِ. اگر کَرِ کانٛہہ مےٚ مَدَد تہٕ کٔرۍتَن, اگر نہٕ تہٕ زور زَبردٔستی ہٮ۪کہٕ نہٕ کٲنٛسہِ کھٔنگِتھ, کیٛازِ بہٕ چھُس لوٗکُت. بہٕ چھُس خۄدایَس نبی سٕنٛدۍ مَدتہٕ خۄداے سٕنٛدۍ خٲطرٕ منٛگان, کٲنٛسہِ ہیٚکیٛاہ کٔرِتھ مےٚ مَدَد کانٛہہ. وۄنۍ حظ چھُس بہٕ اَمہِ مٔزیٖد مَدَد بہٕ اَکھ چیٖز عرض کَران. مےٚ حظ چھُ ییٚتہِ لۄکُٹ لۄکُٹ عیال, بہٕ حظ چھُس ییٚمہِ قرضہٕ خٲطرٕ منٛگان. مےٚ حظ گوٚو کَم سے کَم ییٚمہِ برونٛٹھ 2 رٮ۪تھ گوس بہٕ, 2.5 رٮ۪تھ حظ گوس بہٕ ڈاکٹر صٲبَس نِش. ڈاکٹر صٲبَن ووٚن مےٚ, دوٚپُن ژےٚ چھُے مطلب بٔڑ بار پرٛابلِم. یہِ 2 ؤری برونٛٹھ حظ اوس مےٚ پرٛابلِم, 3 ؤری برونٛٹھ اوس مےٚ زَبردَست پرٛابلِم. بہٕ اوسُس کھٮ۪وان یِتھَے پٲٹھۍ اورٕ یورٕ دَوا پھُلا وَوا پھُلا اوسُس اَنان. تہٕ تَمہِ مٔزیٖد اوسُس مےٚ باسان تیٖتِس کالَس, بہٕ اوسُس دَپان مےٚ چھَنہٕ تیٖژ پرٛابلِم کینٛہہ. وۄنۍ حظ گوٚو مےٚ کٲم, مےٚ تہِ گوس ڈاکٹر صٲبَس نِش. ڈاکٹر صٲبَن دوٚپ, دوٚپُن اٮ۪کٕسرے چھُ اَتھ کَرُن. ڈاکٹر صٲبَن ییٚلہِ وٕچھ تٔمۍ ووٚن, دوٚپُن نہ اَتھ ہیٚکہِ نہٕ دَوا سۭتۍ بٔنِتھ, اَتھ ہیٚکہِ خٲلی بٔنِتھ, اَتھ چھُ آپریشَن کَرُن. تَتھ حظ چھِ مےٚ لگ بگ لَگان 2 لَچھ ہیوٚر ہیوٚر. تہٕ وٕنکٮ۪ن چھُس بہٕ وۄنۍ خۄدایَس نبی سٕنٛدِ خٲطرٕ عرض کَران یہِ. بہٕ چھَس دَپان اگر زَن گژھِ کانٛہہ خۄدایَس کُنَتھ تہٕ کٔرۍتو مےٚ مَدَد. مےٚ حظ چھُ ناو شہزاد, یہِ حظ چھُ مےٚ خاندار. ییٚمِس حظ ووت یوٗتاہ کال یَتھ دٲدِس, أسۍ نہ حظ چھِ ہٮ۪کہٕ بہٕ کُس علاج کَرَس. بہٕ چھَس یَژھان بہٕ نہ حظ چھَس ہٮ۪کان یِمَن بَچَن وٲتِتھ. وۄنۍ چھَس کَران اَپٲرۍ یَپٲرۍ موٚزوٗرۍ دۄہ, پَکناوان چھُس یہِ عیال. بہٕ چھَس ٲخرَس یَژھان وۄنۍ اگر گژھِ کٲنٛسہِ پاسہِ خۄدا تہٕ آسہِ بیٚیہِ کٔرِ مےٚ مَدَد. بہٕ چھَس ٲخرَس یَژھان گژھِ تٔمِس خۄدایَس تہٕ نبِیَس کُن. بہٕ کُس علاج کَرٕ ییٚمِس. وۄنۍ حظ ٲسٕس بہٕ منٛگنہٕ خٲطرٕ مجبوٗر, کیٛازِ أسۍ حظ ٲسۍ مٕتۍ لۄکٕٹۍ. مگر أسۍ حظ یہِ حظ اگر بہٕ نہ حظ ٲسٕس ژھانڈان 400-500 گٔژھۍ اَسہِ دۄہَس زینٕنۍ. یہِ گوٚژھ 3 ہَتھ زینُن مگر باسے نہ حظ چھُ أمِس وۄنۍ نِوان تہِ کانٛہہ کامہِ. یہِ حظ چھُ گژھان کامہِ تہٕ باسیٚس چھُ یِوان یہِ اَکی بَجہِ ژٔلِتھ, باسیٚس چھُ یِوان کَہی بَجہِ ژٔلِتھ. وۄنۍ چھَس بہٕ أپیٖل کَران تُہۍ کُن, اگر گژھِ کانٛہہ خۄدایَس نبِیَس کُن کَرِ کانٛہہ مےٚ مَدَد. بہٕ حظ چھَس یَژھان ٲخر بہٕ کُس علاج کَرٕ ییٚمِس خاندارَس, بہٕ عیال پَکناوا کِنہٕ ییٚمۍ سُنٛد علاج کَرٕ بھرپوٗر. وۄنۍ اگر گٔژھِو تُہۍ خۄدایَس تہٕ نبِیَس کُن, مےٚ کٔرۍتو تٔمِس خۄدایَس تہٕ نبی سٕنٛدۍ پاسہٕ مَدَد. اگر گژھِ کٲنٛسہِ اِنصاف.